آغا سید محمد ہادی صاحب نے یونیسیکس جم اور سیلون کے بارے میں کیا کہا، آئیے دیکھیں۔ حسرت چھُ مےٚ نۄمن پننٮ۪ن یِمن جوانن، یِمن کورٮ۪ن، یِمن پٮ۪ٹھ کہِ یِم کوٚت چھِ گژھان؟ یِم کمن سۭتۍ چھِ مرغوب گژھان، کمو چیٖزو سۭتۍ؟ یونیسیکس سیلونز، یونیسیکس جم۔ امیُک مطلب کیٛاہ گوٚو؟ یہِ چھےٚ ترقی؟ کوٗر تہٕ لٔڑکہٕ کرِ ایٚکزرسایز اِکوَٹہٕ، یِم کیٛاہ بُرقہٕ لٲگِتھ کرنا ایٚکزرسایز؟ جم چھُنہ، یہِ چھُ ایٚکزرسایز کران، جمس چھُ پنُن ڈرٛس۔ کوٗر کرِ اکہِ طرفہٕ، لٔڑکہٕ کرِ بیٚیہِ طرفہٕ۔ ہُہ لاگہِ پھٮ۪رن یزار، یہِ لاگٮ۪س بُرقہٕ۔ پتہٕ تُلن یِم ڈمبل، پتہٕ کرن یِم ایٚکزرسایز۔ یونیسیکس یعنی نیٖمہٕ عریان۔ کوٗر تہِ نیٖمہٕ عریان، لٔڑکہٕ تہِ نیٖمہٕ عریان۔ ٹی شٲرٹ چھِ ہاف سلیٖوٕز لٲگِتھ، پٮ۪ٹھٕ چھُ لٲگِتھ سکارف۔ خۄداے سٕنٛدِ پاسہٕ تٔرۍ تو مےٚ فِکرِ، یہِ کُس چھُ حجاب آمُت؟